یُتُے ہٮ۪کو أسۍ کٔرِتھ۔ اور یہِ صبر، یہِ استقامت کٕمو ذٔریعو چھِ یِوان؟ اَمہِ خٲطرٕ چھُ گۄڈٕنیُک چیٖز، اکھ مُسلمان گژھِ آسُن زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ اَمہِ چیٖزُک مظٲہرٕ کرن وول، سُہ گوٚو صبرُک کردار۔ یِتھ کٔنۍ رسول اللہ صلی اللہ علیہ وسلم وُچھ اہلِ یاسر ابتداءً ایامن اندر، ییٚمہِ ساتہٕ یِمن مکس اندر دشمنانِ اسلام تکلیفن پٮ۪ٹھ تکلیف ٲسۍ واتناوان، أکِس موقعس پٮ۪ٹھ پیٚیہِ نظر رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ گٔے اتھ عیالس کُن مخاطب، یا اہل یاسر، اے اہلِ یاسر، صبر کٔرِو، صبرس بدلہٕ دِیو رب العالمین جنت۔ ییٚلہِ أمۍ عیالن، ییٚلہِ أمۍ خاندانن یہِ بوٗز، یِمو ہوو استقامت، یِمو کوٚر زیادٕ زیادٕ رب العالمین سُنٛد توحیدُک پرچار۔ أتھۍ دوران آو یاسر رضی اللہ تعالیٰ عنہ شہید کرنہٕ۔ اَمہِ پتہٕ چھِ بُزرگ خاندارِنۍ، کمزور خاندارِنۍ سمیہ، أمِس چھُ ابو جہل ونان، کر انکار اسلامس۔ ثٲبت قدمی، آز چھے ژےٚ گۄبان مسجدِ منٛز وۄنۍ نٮ۪مازِ پرنس تِنس۔ ژٕ چھُکھ دپان، شاید ٲس مےٚ 29 دۄہن نٮ۪ماز مےٚ پٮ۪ٹھ فرض، وۄنۍ چھَنہٕ مےٚ پٮ۪ٹھ فرض۔ اور ییٚلہِ أمِس بشارت دِژ رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو صبر، سمیہ چھُ توحیدُک پرچار کران، سنتِ مبارکن ہُنٛد پرچار کران، ابو جہل چھُ تکلیفن پٮ۪ٹھ تکلیف واتناوان۔ أتھۍ دوران تھوو یہِ ابو جہلن گٔنڈِتھ۔ اَمہِ پتہٕ آو تیٖر لگاونہٕ أمۍ سٕنٛدِس پوشیدٕ مقامس۔ اَمہِ پتہٕ آو یہِ شہیٖد کرنہٕ۔ اور نیٚچوٗ چھُ وٕچھان عمار رضی اللہ تعالیٰ عنہ یِم حالات۔ یِم ٲسۍ مُسلمانن حالات۔ مگر رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، تُہۍ کٔرِو صبر، صبرس پٮ۪ٹھ دِیہِ جنت پروردگار۔ اور اَسہِ تہِ چھُ صبر اَتھ چیٖزس پٮ۪ٹھ کرُن۔ أسۍ کرو استقامت حٲصِل، أسۍ کرو رب العالمینس زارٕ پار اَتھ چیٖزس پٮ۪ٹھ کہِ رب العالمین دِیِن اَسہِ استقامت۔ وٕنکیٚس چھُ دٔچھِنۍ تہِ یِوان کھینٛچنہٕ، کھووُر تہِ یِوان کھینٛچنہٕ، ژٕ اکھ انسان گژھِ رب العالمین سٕنٛدِ عبادتہٕ نِش دوٗر گژھُن۔ اور اَتھ سۭتۍ سۭتۍ رۄبس زارٕ پار، ییٚلہِ امام الانبیاء صلی اللہ علیہ وسلم اکھ دعا کرِ، رۄبس زارٕ پار کرِ، یا مقلب القلوب، اے دلن پٮ۪ٹھ حکومت کرن والہِ رۄب، اے دلن پٮ۪ٹھ بادشاہی کرن والہِ رۄب، ثبت قلبی، امتس پیغام، ژےٚ تہٕ مےٚ پیغام، ثبت قلبی، میون دل تھاو ثٲبت قدم اسلامس پٮ۪ٹھ۔ تٔمۍ سُنٛدُے صیام چھُ قبوٗل، تٔمۍ سُنٛدُے صدقہٕ خیرات چھُ قبوٗل، تٔمۍ سٕنٛزٕے تلاوت چھُ قبوٗل، یُس ماہِ شوالس اندر تہِ فرما بردار روٗد، یُس ماہِ شوالس اندر تہِ نمازن سۭتۍ وابستہٕ روٗد، یِنہٕ کٲنٛسہِ وہمہٕ گُمانس منٛز گژھِ۔ اَسہِ کٔرۍ ماہِ رمضانس اجتماع، اَسہِ بوٗزۍ ماہِ رمضانس اندر درس و تدریس، وۄنۍ چھَنہٕ شاید یِمن چیٖزن ہٕنٛز ضروٗرت، نہ، قدمے قدمس پٮ۪ٹھ۔ انبیاءن ہُنٛد بعثت مبارک، مخصوٗص ٹایم گُزرنہٕ پتہٕ بیٛاکھ اکھ پیغمبر یِوان سوزنہٕ، رب العالمین سُنٛد یاد دہٲنی کرنہٕ، رب العالمین سُنٛد توحیدُک پرچار کرنہٕ۔ تِتھے کٔنۍ یِتھ کٔنۍ ماہِ رمضانس منٛز اجتماعات، درس و تدریس، دینی کٲم، باقٕے 11 رٮ۪تن تہِ یہِ چیٖز جٲری تھاوُن، تیٚلہِ زٲنۍ زِ میون صیام چھُ قبوٗل کوٚرمُت۔ زیادٕ زیادٕ دعا کرُن رب العالمینس کہِ اے رۄب، سون صیام کر قبوٗل، سون قیام کر قبوٗل، رۄبا، سٲنۍ عبادت کر۔ بس کُنُے خدا چھُ زانُن، تی گوٚو قرآن مانُن۔ بس کُنُے خدا چھُ زانُن، تی گوٚو قرآن مانُن۔ رہبر نبی چھُ مانُن، تی گوٚو قرآن مانُن۔ وِزِ وِزِ کرُن رۄب یاد، بس تٔسۍ کرنہِ چھِ فریاد۔ وِزِ وِزِ کرُن رۄب یاد، بس تٔسۍ کرنہِ چھِ فریاد۔ سجدٕ ترٛاوُن، تی گوٚو قرآن مانُن۔ بس کُنُے خدا چھُ مانُن، تی گوٚو قرآن مانُن۔ ییٚلہِ مون نبی چھُ رحمت، رٹنی چھِ بس تٔمۍ سٕنٛزٕے وتھ۔ ییٚلہِ مون نبی چھُ رحمت، رٹنی چھِ بس تٔمۍ سٕنٛزٕے وتھ۔ تتھ وتہِ چھُ آہُ جان، تی گوٚو قرآن مانُن۔ بس کُنُے خدا چھُ زانُن، تی گوٚو قرآن مانُن۔ ییٚتہِ ما چھُ وٲنٛسہِ روزُن، فٲنی سرا چھِ ترٛاوٕنۍ۔ ییٚتہِ ما چھُ وٲنٛسہِ روزُن، فٲنی سرا چھِ ترٛاوٕنۍ۔ غفلت چھِ وۄنۍ ترٛاوٕنۍ، تی گوٚو قرآن مانُن۔ بس کُنُے خدا چھُ مانُن، تی گوٚو قرآن مانُن۔ تمام قسمٕکۍ حمد و ثنا، حمدن تعریفن ہُنٛد حقدار کُن وحدہ لا شریک حضرت اللہ جل جلالہ و جل شانہ۔ درود و سلامن ہٕنٛز ڈٲلۍ سٲنِس رہبر کامل، مرشد کامل حضرت محمد عربی صلی اللہ علیہ وسلم۔ اسلافن ہُنٛد طریقہ کار اوس، صحابن ہُنٛد طریقہ کار اوس، ییٚلہِ عظیٖم تہٕ بابرکت رٮ۪تھ اسہِ نِش رۄخصت اوس گژھان، اسلاف ٲسۍ اکھ أکِس نصیحتس دوران، وعظ و تبلیغس دوران، وعظ و نصیحتس دوران اکھ أکِس واریاہ زیادٕ تلقین کران استقامتُک۔ اسہِ نِش تہِ سپُد رۄخصت اکھ عظیٖم تہٕ بابرکت رٮ۪تھ۔ اور توے یتھ ٹاپکس پٮ۪ٹھ، موضوعس پٮ۪ٹھ روشنی أسۍ ترٛاوو، سُہ چھُ استقامت۔ ؤری رٮ۪تس خٲر کماون والہِ، رٮ۪تس عبادت کرن والہِ، رٮ۪تس قیام اللیل کرن والہِ، تلاوت کثرت سان کرن والہِ، ذکر و اذکار کثرت سان کرن والہِ، زکوٰۃ، نفلی صدقات، غریب غرباتن معاونت کرن والہِ۔ اسلاف ٲسۍ دپان، اتھ سٲرسٕے چھِ تیٚلہِ شوٗب، ییٚلہِ ژےٚ پتہٕ ماہِ شوالس اندر اتھ چیٖزس پٮ۪ٹھ استقامت روٗزی، نمازِ پٮ۪ٹھ استقامت روٗزی، رب العالمین سٕنٛز اطاعت، پننِس پیغمبر صلی اللہ علیہ وسلم سٕنٛز اطاعت، ییٚلہِ ژٕ پتہٕ شوالس اندر تہِ اطاعت گزار روزکھ، زٲنۍ زِ ماہِ رمضان چھُ میون قبول کوٚرمُت رب العالمین۔ رۄبا، ییٚمہِ جماعتُک صیام کر قبوٗل۔ رۄبا، یُس اَسہِ ماہِ رمضانس اندر قیام، عبادت، نفلی صدقات، زکوٰۃ، باقی قٕسمن ہٕنٛز عبادت کٔر، رب العالمین سُہ عبادت کر پننہِ دربار قبوٗل۔ رب العالمین یِمو مال خرچو، سُہ خرچاوُن کرُکھ قبوٗل۔ آمین یا رب العالمین۔ توے چھُ لفظِ استقامتُک لفظی معنی، انسان روزِ مرنہٕ کِس دمس پٮ۪ٹھ سِزٕ وتہِ پٮ۪ٹھ۔ اور شرعی معنی چھُ اسلام عقیدس منٛز، عملہِ اندر، منہج سلف مضبوٗطی سان رٹُن زندگی ہٕنٛدِس ٲخری شہس تام، یِہوٚے گٔے استقامت۔ توے یُس آیہ کریمہ مےٚ تلاوت کٔر، رب کرن بیان، "واعبد"، یا رسول اللہ صلی اللہ علیہ وسلم، فرمویُکھ، تُہۍ کٔرِو رب العالمین سٕنٛز عبادت، "حتى يأتيك اليقين"، ییٖتِس کالس یقین گژھِ۔ اتھ کوٚر اڑیو مسلمانو ادلہِ بدل معنی۔ دوٚپُکھ، اسہِ گوٚو یقین، وۄنۍ چھَنہٕ عبادت کرٕنۍ۔ نہ، اتٮ۪تھ چھُ مراد تہٕ مقصد، ییٖتِس کالس یتھ دُنیاہس اندر زندگی چھُ گُزاران، ییٖتِس کالس موتس سۭتۍ ملاقات گژھِ، تیٖتِس کالس روزِ عبادت گُزار۔ توے یُس أسۍ خطبہ مسنونس اندر آیہ کریمہ چھِ تلاوت کران، امہِ آیہ کریمُک مدعا تہٕ مقصد تہِ اوس یِہوٚے کہِ بار بار یاد پاوُن، یا ایھا الذین آمنوا اتقوا اللہ، اے تِمو انسانو یِمو ایمان رب العالمینس چھُ اوٚنمُت، کھوٗژِو رب العالمینس، تیوٗتاہ کھوٗژِوس یوٗتاہ تٔمِس کھوژنُک حق چھُ کوٚرمُت پانے رب العالمینن بیان۔ امہِ پتہٕ رب کران بیان، "ولا تموتن الا وانتم مسلمون"۔ یہِ نہٕ مرکھ، مگر مٔرزِ فرما بردار، مٔرزِ وفادار۔ ژٕ گژھکھ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ آسُن فرما بردار، یہِ نہٕ شیطان ڈٲلی۔ توے کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم۔ سنن نسائی کہِ حوالہٕ چھِ حدیث مبارک، راوی حدیث چھِ سمرہ بن ابی فہاقہ۔ یِہوٚے کران بیان، فرماوان، قال سمعت رسول اللہ صلی اللہ علیہ وسلم، مےٚ بوٗز، فرمو رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ فرمووُکھ؟ ان الشیطان فقعد لابن آدم بطریقہ۔ شیطان چھُ انسانس یِوان مختلف طریقن پٮ۪ٹھ قرآن و سنت نِش، صراط مستقیم نِش ڈِویٹ کرنہٕ خٲطرٕ۔ یہِ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیتھ، فقعد له بطریق الاسلام۔ گۄڈٕنیتھ چھُس تَمہِ ساتہٕ یِوان، ییٚمہِ ساتہٕ یہِ اسلام قبوٗل کرنہٕ خٲطرٕ چھُ یژھان۔ ییٚمہِ ساتہٕ یہِ دَپان چھُ، "بہٕ کرٕ اسلام قبوٗل، بہٕ کرٕ اسلام فالو، بہٕ پَکہٕ اسلامس پتہٕ پتہٕ"، شیطان چھُ گژھان کھڑا۔ اَمہِ پتہٕ چھُس کران بیان، فقال تسلم، مختلف صوٗرتن اندر، مختلف حیلہٕ بہانہٕ کٔرِتھ، فقال تسلم، فقال تسلم، ژٕ بنکھا فرما بردار، ژٕ کرکھا اسلام قبوٗل، وتذر دینک ودین آبائک، ژٕ ترٛاوکھ پننٮ۪ن آبا و اجدادن ہُنٛد دیٖن، ژٕ کرکھ اسلام قبوٗل۔ مول موج اوسُے نہٕ اتھ طریٖقس سۭتۍ، آبا و اجداد ٲسی نہٕ اتھ طریٖقس سۭتۍ، مگر فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یہِ چھُ دِوان شیطانس ڈِفیٖٹ، یہِ چھُ کران فاسلم، یہِ چھُ کران اسلام قبوٗل گۄڈٕنِکِس مرحلس پٮ۪ٹھ۔ دوٚیمہِ جایہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ أمِس دوٚیِم پڑاو چھُ یِوان، اَمہِ اسلام خٲطرٕ چھُ أمِس پٮ۪وان ہجرت کرٕنۍ۔ ہجرت گوٚو نہٕ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ یوت، سُہ تہِ چھُ ہجرت۔ مگر ییٚتٮ۪تھ کوٚرُکھ بیان، ییٚمہِ ساتہٕ اکھ انسان گۄناہو نِش پتھ روزِ، یہِ تہِ چھُ أمِس ہجرتس اندر یِوان۔ یہِ تہِ چھُ أمِس ہجرتس اندر یِوان۔ مگر اَتٮ۪تھ چھُ أمِس شیطان کران بیان، ژٕ کرکھا ہجرت؟ بطریق ہجرت، فقال تہاجر۔ شیطان چھُ ونان، ژٕ کرکھا امہِ اسلام خٲطرٕ ہجرت؟ پنُن وطن پیٚیی ترٛاوُن، پنُن علاقہٕ پیٚیی ترٛاوُن۔ مگر امہِ ساتہٕ تہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ امہِ ساتہٕ تہِ شیطانس ڈِپیٖٹ دِوان۔ یہِ چھُ ہجرت کران، ییٚمہِ ساتہٕ أمِس اسلام ہجرت چھُ تقاضہٕ کران، یہِ چھُ امہِ ساتہٕ ہجرت کران۔ ترٛیٚیمِس مقامس پٮ۪ٹھ، ییٚمہِ ساتہٕ أمِس امہِ اسلام خٲطرٕ جہاد چھُ پٮ۪وان کرُن، دیٖن کہِ خٲطرٕ جدوجہد چھُ پٮ۪وان کرُن، أمِس چھُ امہِ ساتہٕ یِوان شیطان برونٛہہ کُن، ژٕ کرکھا جہاد؟ اے جہاد کرن والہِ، ژٕ کرکھٕ جہاد؟ اَتہِ یی چٲنۍ زندگی چھینہٕ، چٲنۍ اولاد گژھن یتیٖم، چٲنۍ وراثت گژھِ تقسیٖم۔ مگر ییٚمِس چھُ آسان اللہ تعالیٰ ہن پنُن فضل شاملِ حال تھوٚومُت، یہِ چھُ کران جہاد تہِ۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ یِتھنٕے خوش نصیب انسانن ہٕنٛدِ خٲطرٕ، فمن فعل ذلك، یُس امہِ انداز دی زندگی پنٕنۍ پیش کٔرِتھ، كان حقا على الله عز وجل، رب العالمینس چھُ حق یِتھٮ۪ن بندن ہُنٛد، یِمن دی نہٕ کُنہِ قٕسمُک عذاب، یِمن ترٛایہِ داخلِ جنت پروردگار۔ رۄبا یتھ جماعتس سان، رۄبا سانٮ۪ن والدینن سان۔ سبب أمۍ ہوو استقامت۔ توے کوٚر سوال أکۍ صحابی رسول صلی اللہ علیہ وسلم، سأل سفیان بن عبد الله النبي صلی اللہ علیہ وسلم۔ سوال کیٛاہ کوٚرُن؟ فقال یا رسول اللہ صلی اللہ علیہ وسلم، قل لي في الإسلام قولا۔ مےٚ ؤنۍ تو حض اسلامس متعلق، مےٚ کٔرۍ تو نصیحت، مےٚ کٔرۍ تو تربیت۔ تُہنٛدِ ییٚمہِ دُنیا نیرنہٕ پتہٕ گژھٕ نہٕ بہٕ بیٚیہِ کٲنٛسہِ کُن محتاج روزُن۔ قل لي في الإسلام قولا لا أسأل عنه أحدا غيرك۔ مےٚ گژھِ نہٕ تُہنٛدِ پتہٕ پیٚنۍ کٲنٛسہِ برونٛہہ کُن فریاد ہٮ۪تھ گژھُن، کانٛہہ وضاحت ہٮ۪تھ گژھُن۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُس، قل آمنت بالله ثم استقم۔ ژٕ دِ گوٲہی رب العالمین سٕنٛز ایمان۔ ژٕ دِ گوٲہی مےٚ اوٚن ایمان رۄبس پٮ۪ٹھ۔ پتہٕ روز اتھ کتھِ پٮ۪ٹھ ثابت قدم۔ اور اتھ لفظِ استقامتس چھُ ابتداسٕے اندر صحابو تشریح کٔرمٕژ، خلفائے راشدینو تشریح کٔرمٕژ۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ کران بیان، فرماوان، ییٚلہِ أمِس آو وننہٕ، یُس قرآنس منٛز لفظ استقامت چھُ، امہِ نِش کیٛاہ چھُ مراد، امہِ نِش کیٛاہ چھُ مقصد؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ کران بیان، فرماوان، یُس رب العالمینن کوٚر بیان، تُہۍ روٗزِو ثابت قدم، امہِ نِش چھُ مراد، ژٕ گژھکھ نہٕ زندگی ہٕنٛدِس کُنہِ تہِ پڑاوس پٮ۪ٹھ رب العالمینس مدِ مقابل شرک کرُن کھڑا، ژٕ گژھکھ نہٕ شریک کرٕنۍ کھڑا۔ مراد چھُ امیُک استقامت۔ امہِ نِش چھُ مراد، ژٕ گژھکھ نہٕ رۄبس سۭتۍ شریک کرٕنۍ کھڑا۔ امہِ پتہٕ آو وننہٕ فاروق اعظم رضی اللہ تعالیٰ عنہس، اے عمر، اے امیر المومنین، اسہِ ؤنۍ تو استقامت گٔے کیٛاہ؟ یہِ چھُ سُہ عمر رضی اللہ تعالیٰ عنہ، ییٚمِس متعلق أمۍ سُنٛدُے اولاد ابن عمر رضی اللہ تعالیٰ عنہ کران بیان، بلکہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہ کران بیان۔ فرماوان، رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، سابقہ امتن منٛز ٲسۍ محدث، یِمن اللہ تعالیٰ الہام اوس تراوان۔ اگر یتھ امتس منٛز کانٛہہ چھُ، سُہ چھُ عمر رضی اللہ تعالیٰ عنہ۔ اور توے کران ابن عمر بیان، فرماوان، فرموو عمر رضی اللہ تعالیٰ عنہ، وافقت ربی فی ثلاث، ترٛٮ۪ن مقامن پٮ۪ٹھ رلے میٲنۍ راے رۄب سٕنٛدِ کلامہٕ مطابق۔ یُس راے مےٚ رویہِ زٔمیٖنس پٮ۪ٹھ مےٚ دِژ بحیثیتِ عمر، أتھۍ رایہِ مطابق ووت آسمان قرآن۔ مگر جلال الدین سیوطی رحمت اللہ علیہ چھُ کران بیان تاریخ خلفاء کہِ حوالہٕ، دپان، نہ حض، ترٛٮ۪نٕے موقعن پٮ۪ٹھ نہٕ کینٛہہ، بلکہِ تِمو چھُ ثٲبت دِژمُت، تِمو چھِ دلائل دِتمٕتۍ۔ 21 جاین چھُ یُس زٔمیٖنس پٮ۪ٹھ راے چھِ دِژمٕژ فاروق اعظم رضی اللہ تعالیٰ عنہ، امے مطابق چھُ قرآن گوٚمُت نازل۔ مگر مسلم کتاب الفضائل کہِ حوالہٕ ترٛٮ۪ن مقامن پٮ۪ٹھ۔ اور پانے کران بیان، فرماوان، وافقت ربی ثلاث، یِمو منٛز گۄڈٕنیتھ مقام ابراہیم، فی مقام ابراہیم، بہٕ آس در خدمت رسول صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ عمر چھُس یژھان، بہٕ عمر چھُس یژھان حجر اسودس نِش پرو نماز، مقام ابراہیم۔ اتٮ۪تھ کرو نماز زٕ رکٲژ ادا۔ اے عمر، مشورٕ چھُ رُت، مگر پانہٕ دِیہِ نہٕ حکم رسول اللہ صلی اللہ علیہ وسلم۔ ربن سوٗز قرآن، واتخذوا من مقام ابراہیم مصلی۔ بنٲیِو مقام ابراہیم مصلی، پٔرِو اَتٮ۪تھ نماز زٕ رکٲژ۔ ییٚلہِ بظٲہِر دُنیاہَس پٮ۪ٹھ عمر رضی اللہ تعالیٰ عنہ راے، أتھۍ رایہِ مُطابق گوٚو قرآن نٲزِل۔ یہِ چھِ عظمت، یہِ چھِ فضیلت عمر رضی اللہ تعالیٰ عنہ سٕنٛز۔ مےٚ یُس کتھ چھِ ونٕنۍ۔ دوٚیِم، فی مقام، دوٚیمِس مقامس پٮ۪ٹھ جنگِ بدرس اندر یِم قیدی قید آیہِ تھاونہٕ، اتھ متعلق یُس عمر رضی اللہ تعالیٰ عنہ راے دِژ، مشورٕ، برادری منٛز مشورٕچ اہمیت۔ حالانکہ امام الانبیاء رسول اللہ صلی اللہ علیہ وسلم، مشورٕچ ٲس نہٕ ضروٗرت، مگر اُمتس تربیت۔ ژٕ آس لۄکُٹ کانٛہہ سٹیج چلاوان، ژٕ آس کانٛہہ مرکز چلاوان، ژٕ آس گرٕ چلاوان، ژےٚ چھی مشورٕ ضروٗرت۔ اور یِمن قیدین متعلق چھِ کران پننٮ۪ن صحابن بیان، مےٚ دِیِو مشورٕ، اَتٮ۪تھ یِمن سۭتۍ کیٛاہ کرو؟ فاروق اعظم رضی اللہ تعالیٰ عنہ گٔے کھڑا، یِم ٲسۍ آمٕتۍ اسلامس مدِ مقابل، مےٚ دِیوکھ پنٕنۍ رشتہٕ دار، بہٕ کرکھ پانے پنٕنۍ رشتہٕ دار قتل یا رسول اللہ۔ عمر، یہِ چھُ مشورٕ، کٕہٕنۍ پرواے۔ اے ابا بکر صدیق، وَن سا یارا ژٕ مشورٕ۔ نرم اوس دِلہِ مُبارک۔ ابا بکر صدیق کران بیان، یِمن ہٮ۪مو کینٛہہ فدیہ وغیرہ، یِمن ہٮ۪مو کینٛہہ چیٖز، یِم ترٛاوو، کروکھ آزاد۔ أتھۍ مشورس پٮ۪ٹھ کوٚر رسول اللہ صلی اللہ علیہ وسلمن عمل۔ مگر آسمان ووٚتھ قرآن، یُس راے عمر رضی اللہ تعالیٰ عنہ دِژ، یِہوٚے فٲصلہٕ اوس صحیح یا رسول اللہ صلی اللہ علیہ وسلم۔ اور ترٛیٚیمِس مقامس پٮ۪ٹھ، اَتہِ چھِ یِم چیٖز تہِ درس میلان کہِ برادری منٛز کۭژ چھِ مشورٕچ اہمیت۔ دوٚیِم نۄقطہٕ چھُ یہِ تہِ نیران، ییٚمہِ ساتہٕ برادری منٛز ژور نفر، پانٛژھ نفر دِن پانہٕ ؤنۍ راے، اَسہِ چھِ بدقسمتی سبب پتہٕ مُشکِل گژھان، میانہِ رایہِ پٮ۪ٹھ کیٛازِ گٔے نہٕ عمل؟ یُس برادری ہُنٛد زیُٹھ آسہِ، ییٚمہِ ساتہٕ تہِ کانٛہہ مشورٕ پرٛژھِ پننِس فورمس، ؤنِو سا یتھ بارس منٛز مشورٕ، مسجد تعمیٖر، درسگاہ تعمیٖر، بیت المال، بیٚیہِ کینٛہہ چیٖز، ؤنِو سا اتھ بارس منٛز مشورٕ۔ برادری منٛز آیہِ ژور رایہِ، پانٛژھ رایہِ، یہِ کس چھُ پتہٕ فٲصلہٕ کرُن، مےٚ کیٛاہ چھُ کرُن؟ امیٖرس، پننِس زِٹھِس۔ یہِ چھِ تربیت کٔرمٕژ رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ کوٚر ذمہٕ دارن، یُس زیُٹھ چھُ، أمِس آیہِ پانٛژھ رایہِ برونٛہہ کنہِ، أمۍ کوٚر أکِس پٮ۪ٹھ عمل۔ ادٕ ژورن گژھِ مُشکِل گژھُن، سون کیٛازِ مونُکھ نہٕ؟ اگر اتھ منٛز ذمہٕ دار سٕنٛز کانٛہہ راے سلیکٹ کرنس منٛز خطا تہِ گژھِ، تتھ خطاہس تہِ دی اجر رب العالمین۔ مگر برادری منٛز چھےٚ ناراضگی گژھان۔ یہِ چھُ اَسہِ شریعت ہیٚچھناوان، یہِ چھُ اَسہِ قرآن و سنت ہیٚچھناوان۔ اور ترٛیٚیمِس مقامس پٮ۪ٹھ عمر رضی اللہ تعالیٰ عنہ در خدمت رسول صلی اللہ علیہ وسلم۔ غٲرت، اصل نقطہٕ چھُ یِہوٚے بیان کرُن۔ یا رسول اللہ صلی اللہ علیہ وسلم، اسلام اننہٕ پتہٕ چھُنہٕ اَسہِ غٲرت دِوان اجازت سانہِ مستورات تہِ آسن بے پردٕ۔ ماہ رمضانس عبادت کرن والیو، ماہ رمضانس رب رٲضۍ کرن والیو، از تھٲوتھ تۄہہِ عید الفطرس پٮ۪ٹھ نظر، سون عیال، سانہِ کورِ، سٲنۍ نوجوان کوٚت درٛایہِ؟ ژےٚ ما ہٲوٕتھ کمزوری، ژےٚ ما ہٲوٕتھ نوتمٲنی، ژٕ ما بنیاکھ یُس ژےٚ خوددٲری، یُس ژےٚ باضمیری اسلامن عطا کرے؟ ژےٚ ما کوٚرُتھ تتھ باضمیری خلاف پنُن کردار؟ ژےٚ دوٚپُتھ، نیٖرِن، مےٚ وۄتھِ تھپھ تامتھ، نیٖرِن میٲنۍ کوٗر چرکس، نیٖرِن میٲنۍ بچہِ چرکس، یِم نیٚبرٕ کیٛاہ کرن، کیٛاہ نہٕ کرن، مٲلِس نہٕ فِکرٕے۔ مگر اسلام چھُ اَسہِ باغٲرتی ہُنٛد دیٖن ہیٚچھناوان، باضمیری ہُنٛد دیٖن ہیٚچھناوان۔ فاروق اعظم رضی اللہ تعالیٰ عنہ، مےٚ نہ چھُنہٕ پسند مستورات، مستورات کیٛاہ آسن بے پردٕ۔ رۄبن سوٗز یہِ کردار ہاونس پٮ۪ٹھ پردُک حُکم۔ ییٖژاہ چھِ عظمت، ییٖژاہ چھِ فضیلت پردس۔ اور یہِ چھُ تیٚلہِ مُمکِن ییٚلہِ ژٕ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ استقامت ہاوکھ۔ اور أمۍ سٕے عمر رضی اللہ تعالیٰ عنہ آو پرٛژھنہٕ، خلیفہ دوم، اَسہِ ؤنۍ تو حض، استقامت گوٚو کیٛاہ؟ یہِ فرماوان، دپان، زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ ثٲبت قدم روزُن، یِہوٚے گٔے استقامت۔ ماہ رمضانس بہٕ بوزے نہٕ لغو کلام، بہٕ بوزے نہٕ فحش کلام، بہٕ کرٕ نہٕ فحش کلام، بہٕ گُزارٕ نہٕ زندگی قرآن و سنتس مخالف، بہٕ بیٚہمہٕ نہٕ تتھ مجلس منٛز ییٚتہِ مسلمان سٕنٛز مخالفت۔ مگر یہِ شوالُک ژٔنٛدٕر وٕچھنہٕ پتہٕ گٔیا یِم چیٖز یَلہٕ؟ نہ، اکھ انسان گژھِ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ فرما بردار آسُن۔ امہِ پتہٕ عثمان رضی اللہ تعالیٰ عنہ کران بیان، ییٚلہِ أمِس آو سوال کرنہٕ، استقامت گوٚو کیٛاہ؟ فرماوان، استقامت گوٚو یُس تہِ عمل ژٕ کرکھ، تتھ عملہِ اندر گژھِ اخلاص آسُن۔ سُہ عمل گژھِ آسُن اخلاصس پٮ۪ٹھ مبنی، تتھ منٛز گژھِ آسٕنۍ رب العالمین سٕنٛز رضامندی۔ ژوٗرِم خلیفہ سیدنا علی رضی اللہ تعالیٰ عنہ، ییٚلہِ أمِس آو سوال کرنہٕ، اَسہِ ؤنۍ تو حض استقامت گوٚو کیٛاہ؟ فرماوان، اداء الفرائض، فرٲیضن ہٕنٛز حفاظت، فرٲیضن کرٕنۍ حفاظت، یِہوٚے گٔے استقامت۔ ماہ رمضانس نمازن حفاظت کرن والہِ، یہِ چھِ شوالس اندر تہِ کرٕنۍ، یہِ چھِ باقٕے رٮ۪تن اندر تہِ کرٕنۍ، یہِ چھِ 11 رٮ۪تن حفاظت کرٕنۍ۔ توے کوٚر بیان شیخ الاسلام ابن تیمیہ رحمۃ اللہ علیہ۔ فرماو سوال، أسۍ کِتھ کٔنۍ کرو یہِ جج؟ أسۍ کِتھ کٔنۍ کرو یہِ فٲصلہٕ کٔمۍ سُنٛد صیام گوٚو قبوٗل؟ اتھ چھِ حض، اے شیخ، اے امام، اتھ چھا قرآن و سنتس منٛز وضاحت؟ أسۍ ہٮ۪کا وٕچھِتھ کٔمۍ سُنٛد صیام گوٚو قبوٗل؟ شیخ الاسلام ابن تیمیہ رحمۃ اللہ علیہ دِوان جواب، دپان ایزی، فرماوان دپان یُس باقٕے 11 رٮ۪تن فرما بردار روزِ، سُہ تھٲیِن پوٗرٕ یقیٖن، میون ماہ رمضان چھُ قبوٗل کوٚرمُت رب العالمیٖنن۔ یُس باقٕے رٮ۪تن نمازِ حفاظت، مگر حالت، أسۍ ٲسۍ مسجد منٛز آسان 11 صف، یکدم گٔے ستھ صف غٲب، وۄنۍ چھِ زٕے صف۔ یکدم گٔے باقٕے غٲب، وۄنۍ چھِ زٕے صف۔ وۄنۍ ییٚلہِ وۄنۍ زمیٖندٲری وۄتھِ، اَتھ تہِ گژھِ اکھ صف کم، باقٕے کوٚت گٔے؟ اور توے چھُ شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ فرماوان، مےٚ چھُ شوق بہٕ گژھٕ تٔمِس انسانس تعزیتس۔ اے بزرگان دین، اے ولی، اے شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ، کس گژھکھ تعزیتس؟ یُس نہٕ ماہ شوالس اندر عبادت کرنہِ آو، یُس نہٕ نماز پرنہِ آو، تٔمِس چھُ شوق، تٔمِس گٔژھِو تُہۍ تعزیتس، تٔمِس دٔپِو، ژےٚ چھُے ساروی کھۄتہٕ بوٚڑ تعزیت، ژےٚ یُس رٮ۪تس محنت کٔرٕتھ۔ تعزیتس کس چھِ گژھان؟ ییٚمِس نۄقصان چھُ گژھان۔ فرماوان، تُہۍ گٔژھِو تٔمِس تعزیتس، دٔپِوس، رٮ۪تُک، یُس رٮ۪تس ژےٚ محنت کٔرٕتھ، یُس ژےٚ رٮ۪تس مشقت کٔرٕتھ، سُہ مشقت چھے نہٕ قبوٗل گٔمٕژ، رۄب دِیِن نجات۔ اور تٔمِس گژھٕ بہٕ مُبارکس، تٔمِس کرٕ بہٕ خوش آمد، یُس امہِ پتہٕ تہِ ماہ شوالس اندر تہِ عبادت چھُ کران۔ تٔمِس چھُ شوق مےٚ تعزیت، تٔمِس چھُ مےٚ مُبارکس گژھُن، تٔمِس کرٕ بہٕ خوش آمد۔ چون ماہ رمضان چھُ قبوٗل کوٚرمُت رب العالمین۔ اور توے چھُ رب العالمین کران بیان، "ولا تکونوا کالذین نسوا اللہ۔" بُلوو نہٕ اَسہِ رۄب، رٮ۪تھ گٔژھِتھ چھُ اکثریت یِمو مٔشرو رۄب۔ یِمن چھنہٕ وۄنۍ مسجد یادٕے، یِمن چھنہٕ وۄنۍ باقٕے دیٖنی کٲم یادٕے، مگر رۄب دپان، حقیٖقتس منٛز چھُ یِم چھِ اصلس منٛز پننُے پان بُلاوان، یِمن چھُ پنُن پان مشرف گژھان حقیٖقتس اندر۔ ییٚلہِ یِمو رۄب بُلوو، رۄب چھُ یِمن پننہِ پان نِش تہِ بے خبر تھاوان۔ یِم چھِ پننہِ پان نِش تہِ بے خبر روزان، مگر دۄہ چھُ یِنہٕ وول۔ یُس قرآنن کوٚر بیان سورہ شعراء کہِ حوالہٕ۔ یوم لا ینفع مال ولا بنون۔ دۄہ چھُ یِنہٕ وول، ییٚمہِ دۄہ نہٕ مال لگی بکار، ییٚمہِ دۄہ نہٕ اولاد لگنے بکار۔ تیٚلہِ کُس چیٖز لگہِ بکار؟ الا من اتی اللہ بقلب سلیم۔ یُس چیٖز ژےٚ بکار لگی، سُہ لگی قلب سلیم۔ مفسرینو چھُ کوٚرمُت اتھ معنی، قلب سلیم گوٚو یتھ قلبس اندر، یتھ دلس اندر نہٕ شرک با حضرت اللہ، یتھ دلس اندر نہٕ نافرمٲنی، یتھ دلس اندر نہٕ حسد، یتھ دلس اندر نہٕ نفرت، یتھ دلس اندر نہٕ رب العالمین سٕنٛز نافرمٲنی، سُے قلب سلیم لگی پگاہ بکار۔ مال لگی نہٕ بکار، اولاد لگی نہٕ بکار، کٲنٛسہِ ما گژھِ تذبذب؟ یہِ کیٛاہ أکِس جایہِ ونان قرآن مال لگہِ نہٕ بکار، اولاد لگن نہٕ بکار، بیٚکِس جایہِ ونان یِم اولاد چھِ چانہِ خٲطرٕ سعی کوٗشش۔ یہِ چھُ مُراد، ییٚلہِ ژٕ اولادن تہِ سُے تربیت، ییٚلہِ ژےٚ مال تہِ رب العالمین سٕنٛز وتہِ اندر خرچووُتھ۔ ورنہ اگر ژےٚ مال تہِ نہٕ خرچووُتھ کِہیٖنۍ، اولاد تہِ روٗدۍ دیٖن چہِ تعلیٖم نِش دوٗر، یِم تہِ روٗدۍ نہٕ دیٖنس سۭتۍ وابستہٕ کِہیٖنۍ، تیٚلہِ چھُنہٕ یہِ مال، تیٚلہِ چھُنہٕ یِم اولاد عند اللہ بکار۔ توے یُس آیہ کریٖمُک لُبِ لُباب اوس، ان الذین قالوا ربنا اللہ، یِمو لوٗکو یہِ اعلان کوٚر، یِمو لوٗکو یہِ دعویٰ کوٚر، سون رب چھُ حضرت اللہ، ثم استقاموا، امہِ پتہٕ تھٲوٕکھ استقامت، امہِ پتہٕ روٗدۍ استقامتس پٮ۪ٹھ۔ رب کران بیان، احسب الناس ان یترکوا ان یقولوا آمنا، احسب الناس ان یترکوا ان یقولوا آمنا وهم لا یفتنون۔ لُکن چھا گُمان یِم کرن ییٚمہِ چیٖزُک اعلان کہِ اَسہِ اوٚن رۄبَس پٮ۪ٹھ ایٖمان، پتہٕ کیٛاہ یِن نہٕ یِم آزماونہٕ، پتہٕ کیٛاہ یی نہٕ یِمن آزمٲیش؟ آزمٲیش کتھ صوٗرتس منٛز؟ ژےٚ گژھی شیطان تہِ بٕتھِ کھڑا۔ رٮ۪تس پوٚرُتھ نٮ۪ماز، رٮ۪تس کٔرٕتھ عبادت، رٮ۪تس خرچووُتھ مال، آز کتھ چھِ عبادت کرٕنۍ؟ آز کتھ چھُ مال خرچاوُن؟ آز کتھ چھِ وۄنۍ غریٖب غُرباتن معاونت کرٕنۍ؟ آز کتھ چھِ عبادت کرٕنۍ؟ آز کتھ چھِ ضروٗرت تلاوتِ قرآن کرٕنۍ؟ مگر رب کرن بیان، یِم استقامتس پٮ۪ٹھ روٗز، ثم استقاموا، یِمو یتھ دُنیاہس اندر استقامت تھٲو، رب کرن بیان، فلا خوف، یِمن آسہِ نہٕ خوف۔ دُنیاہس اندر تہِ آسہِ نہٕ یِمن خوف، ٲخرتس اندر تہِ نہٕ یِمن خوف۔ نہ آسن یِم دُنیاہس اندر غمگیٖن، نہ آسن یِم ٲخرتس اندر غمگیٖن۔ یہِ چھِ عظمت تٔمِس انسانس یُس استقامتس پٮ۪ٹھ روٗد۔ اور استقامتس بُنیٲدی تہٕ اکھ اہم فٲیدٕ، سُہ کوٚر قرآنِ کریٖمنٕے بیان۔ ییٚلہِ مُسلمانن انٹوٲرڈ حالات آسن، ییٚلہِ مُسلمانن انٹوٲرڈ حالات آسن، اتھ استقامتس پٮ۪ٹھ روزنہٕ سۭتۍ چھِ اللہ تعالیٰ سٕنٛز فتح تہٕ نصرت شاملِ حال یِوان۔ سورہ انفال، آیت نمبر 45۔ رب کرن بیان، یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو ایمان اوٚن ربس پٮ۪ٹھ، اذا لقیتم فئة، ییٚلہِ تۄہہِ مدِ مقابل دشمن آسن، کولڈ وار یتھ أسۍ ونو أسۍ، ییٚلہِ تۄہہِ مقابل دشمن آسن، تِم آسن چالہٕ کران، ژۄیہِ کران، باقٕے چیٖز آسن اسلامس مدِ مقابل۔ رب کران بیان، اذا لقیتم فئة فاثبتوا۔ ییٚلہِ اکھ جماعت اسلامس خلاف آسہِ، یہِ آسہِ زٔمیٖن ہٕنٛدِس پرٛٮ۪تھ کُنہِ خطس پٮ۪ٹھ مُسلمانن پٮ۪ٹھ غٲلب گژھنٕچ کوٗشش کران، یہِ آسہِ مُسلمانن ہُنٛد خوٗن ناحق باوان، یہِ آسہِ مُسلمانن پٮ۪ٹھ ظُلم کران، ییٚلہِ یِم حالت آسن، امہِ ساتہٕ تہِ کیٛاہ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، امہِ ساتہٕ ییٚلہِ جنگی حالات آسن، ییٚلہِ مُسلمانن پٮ۪ٹھ غٲر مسلم مسلط آسن، امہِ ساتہٕ، ابو داؤد کہِ حوالہٕ، ابو داؤد کتاب الجہاد کہِ حوالہٕ، فرمووُکھ، امہِ ساتہٕ نمازِ پٮ۪ٹھ استقامت، زکاتس پٮ۪ٹھ استقامت، صیامس پٮ۪ٹھ استقامت، نفلی صدقات و خیراتن پٮ۪ٹھ استقامت، امہِ ساتہٕ سنت مبارکہن پٮ۪ٹھ استقامت ہاوٕنۍ، یہِ چھِ 70 گُنہٕ زیادٕ اجر و ثواب۔ ییٚمہِ ساتہٕ جنگی حالات آسن، اور توے چھِو وٕچھان تُہۍ، جنگِ بدر ییٚمہِ ساتہٕ مُسلمانو لوٚڑ، امہِ ساتہٕ یُس ثٲبت قدمی ہٲو، اکھ ٲسۍ امہِ ساتہٕ صحابہ رسول اللہ صلی اللہ علیہ وسلم، ابا بکر صدیق کران بیان، فرمان، یتھ خۭمس منٛز اسہِ رسول اللہ صلی اللہ علیہ وسلم تھوو، بہٕ چھُس گواہ، بہٕ تھووہس رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ امہِ پتہٕ ٲسۍ پنٕنۍ دستِ مبارک دراز کٔرِتھ رب العالمینس زارٕ پارٕ کران۔ بیٚکہِ سایڈٕ ٲس یِم کم قلیل جماعت میدانِ عملس اندر۔ امہِ ساتہٕ ہوو رسول اللہ صلی اللہ علیہ وسلمو کردار، پنٕنۍ دستِ مبارک دراز کٔرِتھ بار بار دعا کران رب العالمینس، اے میانہِ رۄبہٕ، یہِ کمزور جماعت کرُن کامیاب۔ امہِ ساتہٕ ترٛووُکھ نہٕ رب العالمین سُنٛد دامن۔ امہِ ساتہٕ روٗدۍ دُعاہس اندر۔ اور یی چھِ ضروٗرت اسہِ وٕنکیٚنس۔ یِم أسۍ حالات چھِ وٕچھان، یِم باضمیٖر ٲسۍ، تِم ٲسۍ وٕچھان عیٖز دۄہ تہِ تِمن معصوٗمن ہٕنٛدۍ تِم ویٖڈیو، تِمن بے بسن ہٕنٛدۍ ویٖڈیو، یِم سانہِ کھۄتہٕ سرمایہ دار ٲسۍ، یِم سانہِ کھۄتہٕ زیادٕ کنسٹرکشن کہِ اعتبار ترقی منٛز ٲسۍ۔ توے ژور ژور پۄہر مساجدن ہٕنٛدۍ تعمیٖر کرن والیو افراد چھِ تیار آسان کرٕنۍ۔ افراد چھِ تیار آسان کرٕنۍ زندگی ہٕنٛدِس کُنہِ تہِ قدمس پٮ۪ٹھ یی آزمٲیش۔ مسلمان چھِ آزمٲیشن ہٕنٛدِ خٲطرٕ۔ ییٚمہِ ساتہٕ أمِس آزمٲیش یی، امہِ ساتہٕ گژھِ نہٕ أمۍ سٕنٛدِس ایٖمانس منٛز کمزوری یِنۍ۔ ییٚلہِ یہِ کالہٕ عالی شان بنگلس اندر روزن وول، اگر أمِس صُبحس سڑکہِ پٮ۪ٹھ پیٚیہِ روزُن، مگر أمۍ سٕنٛدِس ایٖمانس گژھِ نہٕ کُنہِ قٕسمٕچ کمزوری یِنۍ۔ یہِ چھُ شرط ییٚلہِ یہِ دیٖندار آسہِ، یہِ چھُ شرط ییٚلہِ أمِس تربیت آسہِ گٔمٕژ۔ اور قرآن کران بیان، یا ایھا الذین آمنوا اذا لقیتم فئة فاثبتوا، ژٕ روٗزِ ثٲبت قدم۔ اتھ سۭتۍ سۭتۍ واذکروا اللہ کثیرا، بیٚیہِ کٔرۍزِ کثرت سان ذکر، کثرت سان رب العالمینس زارٕ پار۔ کۭتیاہ چھِ آز پننٮ۪ن نمازن اندر پننٮ۪ن معصوم، پننٮ۪ن مظلوم باین ہٕنٛدِ خٲطرٕ دعا کران؟ ییٚتہِ مول چھُ وٕچھان پننِس بچس، پننہِ بچی بے بس۔ ییٚتہِ مول موج بے بس چھِ پننٮ۪ن اولادن ہٕنٛز حالت وٕچھِتھ۔ اسہِ پٮ۪ٹھ کۭژ ذمہٕ دٲری چھِ، أسۍ کرو تِہنٛدِ خٲطرٕ زارٕ پار رۄبس۔ بیٚیہِ کُس ہتھیار چھُ اَسہِ؟ بیٚیہِ کُس سہارا چھُ اَسہِ؟ أسۍ ہٮ۪کو نہٕ امہِ بغٲر کٕہٕنۍ چیٖز تِمن دِتھ۔ أسۍ ہٮ۪کو صرف پننٮ۪ن باین دعا کٔرِتھ، رۄبس زارٕ پار کٔرِتھ، رۄبا مسلمانن ہٕنٛز حالت بدلاو، رۄبا مسلمان کرُکھ ظٲلمن ہٕنٛدِ تل آزاد۔ یُتُے ہٮ۪کو أسۍ کٔرِتھ۔ اور یہِ صبر، یہِ استقامت کمو ذٔریعو چھِ یِوان؟ امہِ خٲطرٕ چھُ گۄڈٕنیُک چیٖز، اکھ مسلمان گژھِ آسُن زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ امہِ چیٖزُک مظٲہرٕ کرن وول، سُہ گوٚو صبرُک کردار۔ یِتھ کٔنۍ رسول اللہ صلی اللہ علیہ وسلم وُچھ اہل یاسر ابتداہن ایامن اندر، ییٚمہِ ساتہٕ یِمن مکس اندر دشمنانِ اسلام تکلیفن پٮ۪ٹھ تکلیف ٲسۍ واتناوان، أکِس موقعس پٮ۪ٹھ پیٚیہِ نظر رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ گٔے اتھ عیالس کُن مخاطب، یا اہل یاسر، اے اہل یاسر، صبر کٔرِو، صبرس بدلہٕ دِیو رب العالمین جنت۔ ییٚلہِ أمۍ عیالن، ییٚلہِ أمۍ خاندانن یہِ بوٗز، یِمو ہوو استقامت، یِمو کوٚر زیادٕ زیادٕ رب العالمین سُنٛد توحیدُک پرچار۔ أتھۍ دوران آو یاسر رضی اللہ تعالیٰ عنہ شہید کرنہٕ۔ امہِ پتہٕ چھِ بزرگ خاندارِنۍ، کمزور خاندارِنۍ سمیہ۔ أمِس چھُ ابو جہل ونان، کر انکار اسلامس۔ ثٲبت قدمی، آز چھے ژےٚ گۄبان مسجدِ منٛز وۄنۍ نمازِ پرنس نِنس۔ ژٕ چھُکھ دپان، شاید ٲس مےٚ 29 دۄہن نماز مےٚ پٮ۪ٹھ فرض، وۄنۍ چھَنہٕ مےٚ پٮ۪ٹھ فرض۔ اور ییٚلہِ أمِس بشارت دِژ رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو صبر، سمیہ چھُ توحیدُک پرچار کران، سنت مبارکن ہُنٛد پرچار کران، ابو جہل چھُ تکلیفن پٮ۪ٹھ تکلیف واتناوان۔ أتھۍ دوران تھوو یہِ ابو جہلن گٔنڈِتھ۔ امہِ پتہٕ آو تیٖر لگاونہٕ أمۍ سٕنٛدِس پوشیدٕ مقامس۔ امہِ پتہٕ آیہِ یہِ شہید کرنہٕ۔ اور نیٚچوٗ چھُ وٕچھان عمار رضی اللہ تعالیٰ عنہ یِم حالات۔ یِم ٲسۍ مسلمانن حالات۔ مگر رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، تُہۍ کٔرِو صبر، صبرس پٮ۪ٹھ دِیہِ جنت پروردگار۔ اور اسہِ تہِ چھُ صبر اتھ چیٖزس پٮ۪ٹھ کرُن۔ أسۍ کرو استقامت حٲصِل، أسۍ کرو رب العالمینس زارٕ پار اتھ چیٖزس پٮ۪ٹھ کہِ رب العالمین دِیِن اسہِ استقامت۔ وٕنکیٚس چھُ دٔچھِنۍ تہِ یِوان کھینچنہٕ، کھووُر تہِ یِوان کھینچنہٕ، ژٕ اکھ انسان گژھِ رب العالمین سٕنٛدِ عبادتہٕ نِش دوٗر گژھُن۔ اور اتھ سۭتۍ سۭتۍ رۄبس زارٕ پار، ییٚلہِ امام الانبیاء صلی اللہ علیہ وسلم دعا کرِ، رۄبس زارٕ پار کرِ، یا مقلب القلوب، اے دِلن پٮ۪ٹھ حکوٗمت کرن والہِ رۄب، اے دِلن پٮ۪ٹھ بادشٲہی کرن والہِ رۄب، ثبت قلبی، اُمتس پیغام، ژےٚ تہٕ مےٚ پیغام، ثبت قلبی، میون دِل تھاو ثٲبت قدم اسلامس پٮ۪ٹھ۔ تٔمۍ سُنٛدُے صیام چھُ قبوٗل، تٔمۍ سُنٛدُے صدقہٕ خیرات چھُ قبوٗل، تٔمۍ سٕنٛزٕے تلاوت چھُ قبوٗل، یُس ماہِ شوالس اندر تہِ فرما بردار روٗد، یُس ماہِ شوالس اندر تہِ نمازن سۭتۍ وابستہٕ روٗد، یِنہٕ کٲنٛسہِ وہمہٕ گُمانس منٛز گژھِ۔ اَسہِ کٔرۍ ماہِ رمضانس اجتماع، اَسہِ بوٗزۍ ماہِ رمضانس اندر درس و تدریس، وۄنۍ چھَنہٕ شاید یِمن چیٖزن ہٕنٛز ضروٗرت۔ نہ، قدمے قدمس پٮ۪ٹھ۔ انبیاءن ہُنٛد بعثت مبارک، مخصوٗص ٹایم گُزرنہٕ پتہٕ بیٛاکھ اکھ پیغمبر یِوان سوزنہٕ، رب العالمین سُنٛد یاد دہٲنی کرنہٕ، رب العالمین سُنٛد توحیٖدُک پرچار کرنہٕ۔ تِتھے کٔنۍ یِتھ کٔنۍ ماہِ رمضانس منٛز اجتماعات، درس و تدریس، دیٖنی کٲم، باقٕے 11 رٮ۪تن تہِ یہِ چیٖز جٲری تھاوُن، تیٚلہِ زٲنۍ زِ میون صیام چھُ قبوٗل کوٚرمُت۔ زیادٕ زیادٕ دُعا کرُن رب العالمینس کہِ اے رب، سون صیام کر قبوٗل، سون قیام کر قبوٗل، ربا، سٲنۍ عبادت کر۔